اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ میون آزُک یُس موضوع چھُ ہمسایہ۔ پیج نمبر چھُ 27، جماعتِ چہرُم۔ تھٲیِو کِتابہِ کُن نظر۔ ہمسایہ۔ اسلم اپنی امی کے ساتھ گھر میں اکیلا تھا۔ اس کے پاپا باہر گئے تھے۔ رات کو اچانک اس کی ماں بیمار ہو گئی۔ اسلم تیسری جماعت میں پڑھتا تھا۔ وہ چھوٹا تھا۔ اس کی سمجھ میں نہیں آ رہا تھا کہ کیا کرے۔ امی درد سے چیخ رہی تھی۔ وہ دوڑ کے گوتم انکل کے پاس گیا۔ گوتم کا مکان سامنے تھا۔ ہمسایہ۔ ہمسایہ گوٚو یُس اَسہِ نزدیٖک بیٛاکھ مکان آسہِ، قریٖب، تٔمِس وَنو أسۍ ہمسایہ۔ پنٛنِس ہمسایَس سۭتۍ وۄتھُن بِہُن تہٕ فرض نِباوُن چھِ سانہِ خٲطرٕ واریاہ ضروٗری۔ ٹاٹھیو بچو، اسلم اوس اکھ لڑکہٕ۔ یہِ اوس پننہِ ماجہِ سۭتۍ گرِ کُنسٕے زٔنِس۔ یِم ٲسۍ زٕ ماجہِ پتھر گرِ۔ أمۍ سُنٛد یُس مول اوس، یہِ اوس گوٚمُت نٮ۪بر۔ پاپا باہر گئے تھے۔ مول أمۍ سُنٛد اوس گوٚمُت نٮ۪بر۔ راتلہِ کوٚرُن اچانک أمۍ سٕنٛز ماجہِ دود۔ اسلم اوس ترٛیٚیِمہِ جمٲژ پران۔ اوس واریاہ لۄکُٹ۔ اس کی سمجھ میں نہیں آ رہا تھا۔ تٔمِس اوس نہٕ سمجھ یِوان کہِ بہٕ کیٛاہ کرٕ پنٕنۍ ماجہِ، میٛانہِ ماجہِ کوٚرُن اچانک دود تہٕ بہٕ کیٛاہ کرٕ۔ امی درد سے چیخ رہی تھی۔ أمۍ سٕنٛز ماجہِ ییٚلہِ زیادٕ دود کوٚرُن تہٕ یہِ ٲس کران، ودان ٲس، چیٖکھ ٲس کران۔ اسلم ووٚتھ تہٕ گوٚو، گوتم انکل اوس أمِس نزدیٖک ہمسایہِ۔ یہِ گوٚو گوتم انکلس، ووٚننس، گوتم کا مکان سامنے تھا۔ تٔمۍ سُنٛد مکان اوس أہٕنٛدِس مکانس برونٛٹھ کنہِ۔ یہِ گوٚو دوران دوران گوتم انکلس نِش۔ ٹاٹھیو بچو، آز گوٚو یُتُے۔ انشاءاللہ صُبحس پرو بیٚیہِ۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔